اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا. اللهم ارحم حالنا وارحم عيالنا ويسر مرادنا واحفظ مالنا وأولادنا واستر عوراتنا وآمن روعاتنا. اللهم ارحمنا بالقرآن العظيم. اللهم ارحمهما كما ربياني صغيرا. اللهم ارحمهما كما ربياني صغيرا. اللهم إنا نعوذ بك من عذاب القبر ونعوذ بك من فتنة المسيح الدجال. يا حي يا قيوم برحمتك أستغيث. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن تمام تعریف، تقدیسات، تسبیحات، تشکرات، یُس ربِ کائنات، ییٚمۍ رب العالمینن اسہِ کوٚر توفیق عطا، یتھ تواریخی مسجدِ اندر، تواریخی جایہِ اندر، تواریخی مقامس پٮ۪ٹھ اللہ پننہِ فضلہٕ کرمہٕ سۭتۍ سمنُک اور جمعُک خطبہٕ بوزُن تہٕ نماز ادا کرُن۔ ییٚمِس ربِ کائناتس، یُس پاورس طاقتس منٛز چھُ یکتا، صفاتن منٛز چھُ یکتا، الوہیتس منٛز چھُ یکتا، ربوبیت، اسماء و صفاتن منٛز چھُ یکتا، کائناتس اندر شجر و حجر، جن و انس، پیر و پیمبر، سٲری محتاج بدرگاہ حضرت رب العالمین جل شانہ و عز برہانہ ہس کُن، ییٚمۍ ربِ کائناتن اسہِ کُن سوٗز نامِ نامی سُہ شخص، سُہ مبارک ہستی، یِہُنٛد اسمِ گرامی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، کائناتس کُن تِہنٛدِ تہٕ ہدایتہٕ خٲطرٕ، رشدٕ خٲطرٕ، اور تِمن تہِ چھُنہٕ کائناتس اندر قیامت کِس صبحس تام بیٚیہِ نبی آسنس اندر کانٛہہ شریک۔ اللہ تعالیٰ چھُ عرشِ مجیدس پٮ۪ٹھ مستوی یکتا اور سٲری فٲصلہٕ تتی کران، مگر نظر چھس کائنات کِس ذرس ذرس پٮ۪ٹھ۔ بندو منٛز ژورُن بہترین بندہ اکھ، یُس بنی آدم سٕنٛدِ اولادو اندرٕ محمد عربی علیہ الصلوۃ والسلام، یُس مٲلِس تہٕ ماجہِ نِش تولد سپدیو، مکس منٛز تولد سپدیو، 570 ہجریس اندر تہٕ 633 عیسویس اندر گٔے تِم ییٚمہِ عالمہٕ تشریف فرما۔ اور اللہ تعالیٰ ہس منٛگو پنٕنۍ بے شمار درود و سلام، عظمت رحمت سوز بر ذاتِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ یتھ نَیہِ مسجد شریفس اندر سٮ۪ٹھاہ خوشی چھِ گژھان، سٮ۪ٹھاہ شادمان چھُ انسان گژھان اور دلس چھُ یقین گژھان۔ دور ٲسۍ تِم تہِ، وقت ٲسۍ تِم تہِ، مگر آز چھُ مےٚ فکرِ تران تمہِ کھۄتہٕ تہِ اکھ اقبال صٲبُن شعر، گئے وہ دن کہ تنہا تھا میں انجمن میں، یہاں اب میرے رازداں اور بھی ہے۔ أسۍ ہٮ۪کو یُتُے ؤنِتھ، بیٚیہِ ہٮ۪کو شُکرانہٕ کٔرِتھ رۄبِ کائناتس، ییٚمہِ رۄبِ کائناتن أسۍ یہِ وٕچھنٲے، یہِ رحمت تہٕ عظمت، توحیدُک بہار، قرآن و سنتُک بہار، یتھ اندر نہ صرف پرٛانیو بلکہ انتہٲئی زیادٕ شُکر گُزٲری رب العالمین سٕنٛز نوجوانو زیادٕ پارٹ کوٚر ادا۔ لۄکٹیو جوانو، بُزرگن تہِ، مگر لۄکٹیو جوانن ہٕنٛزِ ہمتہٕ سۭتۍ، ماجن بیٚنٮ۪ن ہٕنٛدِ ہمتہٕ سۭتۍ، سارنٕے ہٕنٛدیو دعاو سۭتۍ، اسلافن ہٕنٛدیو دعاو سۭتۍ ووت یتھ منزلس تام۔ اللہ تعالیٰ کرِ ییٚمہِ اپور تہِ ترقی، دِن دُگنی رات چُگنی۔ بیٚیہِ کٔرنو پننہِ دربارٕ منٛز پروردگار یہِ کاوش تہٕ کوٗشش قبوٗل۔ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ سورت زمرٕچ زٕ آیتہِ تلاوت، 54ہِم تہٕ 55ہِم آیت۔ اکہِ کتھِ ہٕنٛز چھِ ضروٗرت، اکھ چیٖز چھِ انتہٲئی ضروٗرت، علم، دانش، لۄکٕٹۍ درسگاہ، ژاٹہٕ حال، مگر اکھ چیٖز چھُ یُس اسہِ نِش چھُ وُنہِ فقدان۔ اکہِ چیٖزٕچ چھِ کمی، سۄ گٔے یہِ کینٛژھا ونہو، کم پٲٹھۍ، زیادٕ پٲٹھۍ، اتھ پٮ۪ٹھ کرہاو آخرتس پٮ۪ٹھ غور، بیٚیہِ کرہاو أسۍ عملہِ کرنٕچ کوٗشش۔ أسۍ کرہاو پننٮ۪ن عملن سُدھار، أسۍ کرہاو پننٮ۪ن معاملاتن بہتری، أسۍ کرہاو پنُن اوٚنٛد پوٚکھ بہتر۔ تیٚلہِ چھُ سٲنِس علمس شوٗب، نتہٕ اوس علم تیوٗت ابلیسس۔ کائناتس منٛز چھنہٕ کانٛہہ جاے ییٚتھن نہٕ تٔمۍ سجدٕ ریز گوٚمُت آسہِ، مگر اخلاص اوسُس نہٕ کینٛہہ۔ علم اوسُس، عمل تہِ اوس کران، مگر اخلاص نِش اوس خٲلی۔ عملہِ سۭتۍ گژھو أسۍ اخلاص تھاوٕنۍ، گۄڈٕ اخلاص، گۄڈٕ اخلاص، پتہٕ عمل۔ ییٚلہِ اخلاص پٲدٕ کرو، اگر کائناتس منٛز کائنات کٮ۪ن پہاڑن برابر سارے نیکی آسن، اخلاص تہٕ رضا جویی آسٮ۪س نہٕ سۭتۍ، تتھ عملہِ چھنہٕ شوٗب، سۄ چھنہٕ قبولیت کِس دعواہس واتان، تتھ چھُنہٕ رۄبِ کائنات پاس کران۔ پاس کرِ تتھ عملہِ، یہ کم ہو مگر اخلاص ہو، یہ کم ہو اللہ کے لیے ہو، یہ کم ہو اللہ کی رضا کے لیے ہو، یہ کم ہو مگر من جانب اللہ ہو، سنت کے مطابق ہو، یہ کم عمل ہی کیوں نہ ہو۔ یی چھُ غرض، یِم آیہِ کریم چھِ ونان، رۄبِ کائنات چھُ اعلان کران، تُہۍ کٔرتو عمل، تُہۍ کٔرتو رۄبس کُن پلٹنٕچ کوٗشش۔ تۄہہِ چھُ رۄبن از مال تہِ عطا، دُنیا تہِ دیُتنو، صحت تہِ دیُتنو، عیش تہِ دیُتنو، پرٛٮ۪تھ کانٛہہ چیٖز کوٚرنو عطا، مگر اتھ چھو تیٚلہِ شوٗب، اتھ چھُو تیٚلہِ مِنت، اتھ چھُو تیٚلہِ اعتبار، ییٚلہِ یہِ عمل کرِوٕ قبوٗل پننہِ دربارٕ منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ۔ آزمٲیش یِن، آزمٲیش چھِ یِوان، آزمٲیش گوٚو نہٕ عذاب، تکلیف گوٚو نہٕ عذاب، چوب گٔے نہٕ عذاب، لیٚکہٕ کھیٚنۍ گٔے نہٕ عذاب۔ یہِ چھِ آزمٲیش۔ اتھ آزمٲیشہِ منٛز، کہوچہِ منٛز پکہٕ روزُن تہٕ استقامت روزُن، یہِ چھُ کارے دارد۔ رۄبِ کائنات فرمان، سورۃ الزمر، آیت 54، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وَأَنِيبُوا إِلَىٰ رَبِّكُمْ۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اعلان فرمٲیِو، بندن کٔرِو اعلان، ہتو بندو، پننِس پروردگارس کُن کٔرِو واپس پلٹ۔ خبر أسۍ چھِ مسلمان تہِ، أسۍ چھِ مسلمان گرن منٛز تہِ زامٕتۍ، مگر کیٛاہ پتہ أسۍ ما چھِ اسلام نِش دوٗر گٔمٕتۍ۔ تمی چھُ رۄب فرمان، وَأَنِيبُوا إِلَىٰ رَبِّكُمْ وَأَسْلِمُوا لَهُ مِنْ قَبْلِ أَنْ يَأْتِيَكُمُ الْعَذَابُ۔ پننِس رۄبس کُن یِیِو، پلٹِتھ یِیِو، پھیٖرِتھ یِیِو۔ اگر دُنیاہس منٛز کٲنٛسہِ گژھٮ۪کھ اکہِ لٹہِ دوٚیمہِ لٹہِ کری دروازٕ بنٛد، افسرس نِش گژھٮ۪کھ دروازٕ بنٛد، منسٹرس گژھٮ۪کھ دروازٕ بنٛد، حکمرانس گژھٮ۪کھ اکہِ لٹہِ دوٚیمہِ لٹہِ آسہِ نہٕ جاے کینٛہہ، مگر یہِ چھُے سُہ حکمران، یہِ چھُے ژےٚ پالن وول، یہِ اوسُے تمہِ ساتہٕ تہِ سۭتۍ ییٚلہِ نہٕ چون وجوٗد اوس، ییٚلہِ نہٕ ژٕ زامُت تہِ اوسُکھ، یہِ اوسُے ژےٚ ماجہِ ہٕنٛدِس شِکمس منٛز تہِ رٲچھ کران، یہِ اوسُے تتہِ تہِ رِزق دِوان، یہِ اوسُے تتہِ تہِ ہوا دِوان۔ أمۍ کوٚرنَے تانُس کان کٔرنَے عطا، چشمہٕ کٔرنَے عطا، اَتھٕ کٔرنَے عطا، کَن کٔرنَے عطا۔ تَمہِ وقتن ییٚلہِ نہٕ کٲنٛسہِ ڈاکٹرس پتہ ٲس، مٲلِس تہٕ ماجہِ اوس نہٕ خبر، بہٕ چھسے تٔمِس حکمران سٕنٛز کتھ کران۔ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ ییٚمۍ سٕنٛز قۄدرت ژےٚ پٮ۪ٹھ تہِ، اِنسانن پٮ۪ٹھ تہِ، جِنن پٮ۪ٹھ تہِ، حکمرانن پٮ۪ٹھ تہِ، قبرِ اندر تہِ، سمندرس اندر تہِ، جنگلس منٛز تہِ، شہرس تہٕ گامن اندر، چٲنِس دِلس پٮ۪ٹھ چھُس اَتھٕ، برابر چھُ حکمران پروردگار۔ از چھسے بہٕ ژےٚ ونان، وانیبوا الی ربکم۔ ہتو میانہِ جوانا، میانیو ماجو بیٚنیو کوریو، واللہ سُہ حکمران چھُے بہتر، یُس نہٕ ژےٚ دغا کری، یُس نہٕ دھوکہٕ دی، یُس کمس پٮ۪ٹھ تہِ ژےٚ رٲضۍ تہٕ رضا گژھی۔ کیازِ چھُکھ تٔمِس حکمرانس، تٔمِس رب العالمینس بُتھ پھِرٕ گوٚمُت؟ وانیبوا الی ربکم واسلموا لہ من قبل ان یاتیکم العذاب۔ تمہِ برونٛٹھ کہِ ژےٚ پٮ۪ٹھ یی اچانک رۄبِ کائنات سٕنٛز آفت، اچانک یی عذاب، اچانک یی موت، مال آسہِ وہرٲیِتھ، شُرۍ آسن، جوان آسن، انسان آسہِ، مکان آسہِ، دُکان آسہِ، سرِ آسن، گاڑِ آسن، تماشہٕ آسن، دُنیا آسہِ، سورُے آسہِ، سکوٗنٕے آسہِ۔ کیا بات ہے! غربت چھِ کینٛہہ، مال واریاہ، سکوٗنٕے نہٕ، رۄپے واریاہ، اطمینانٕے نہٕ۔ پریشان، کورِ مول، گوٚبرٕ مول، گامُک، شہرُک۔ برونٛٹھ اوس آسان اکھ پلو، پیدل پکان ٲسۍ، گاڑِ آسہٕ، سکوٗن اوس، اجابت دعا اوس، تِم ٲسۍ اتھٕ تھوٚد تُلان، اسلاف ٲسۍ اتھٕ تھوٚد تُلان، تِمن اوس اکھ اوس پھیُر وۄتھان تہجدس اندر، ربِ کائنات اوس کایا پلٹ کران۔ کیا بات ہے! وہ رب کی طرف رجوع کرنے والے تھے، اخلاص والے تھے۔ وہ دیتے تھے تو تیرے لیے، وہ کھلاتے تھے تو اس کے لیے، وہ چلتے تھے لیے، مرنا تھا، جینا تھا، اللہ کے لیے تھا۔ اگر ہمارے پاس یہ ہے، یہ ہوتا تو لوگ، أسۍ آسہو نہٕ پریشان۔ رب فرمان، ان یاتیکم العذاب ثم لا تنصرون۔ اتہِ چھُ ماضی مجہولُک صیغہٕ، تنصرون۔ قبل اس کے اور آپ مدد نہیں کیے جاؤ۔ یُتُے ووٚن ربن، اگر نہٕ پھیرِو باز، پلٹِو واپس پننِس ربس کُن، یُس تُہُنٛد خالق تہٕ مالک چھُ، تۄہہِ یِیو نہٕ کانٛہہ مدد کرنہٕ۔ مجہولس منٛز ووٚن ربن یہِ۔ یہِ گژھِ قرآنس تدبر کرُن۔ قرآن چھُ اَسہِ تھوٚومُت قسمو خٲطرٕ۔ قرآنُک تدبر گوٚو رۄب چھُ ونان، ثم لا تنصرون، آپ کی کوئی مدد نہیں کی جائے گی۔ رۄب چھُے أتنٕے ژےٚ کران اعلانن جواب، گژھ پھیر دُنیاہس، گژھ کائناتس، گژھ دُنیاہس، گژھ پھیرن والٮ۪ن پھیر، گژھ دُنیہکٮ۪ن تماشن پھیر، آپ کی کوئی مدد نہیں ہوگی۔ ییٚلہِ رۄبن ووٚن مدد نہیں کی جائے گی، ژےٚ گژھی أتی یاد روزُن، مےٚ دی پرٛٮ۪تھ کانٛہہ چیٖز دُنیاہس دھوکہٕ، بغیر دِیَم نہٕ دھوکہٕ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ ژےٚ رۄب چھُے ونان ژےٚ لگی دھوکہٕ، ژٕ کونہٕ چھُکھ یہِ کتھ ماننہٕ خٲطرٕ تیار؟ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ آیت نٲزِل گژھان۔ أتھۍ سۭتۍ رۄب پران، بیٚیہِ کران ہناواش، واتبعوا احسن ما انزل الیکم من ربکم۔ کیازِ چھُکھ دوٗریومُت رۄبس؟ رٕتۍ پٲٹھۍ کوٚرنے نا ژےٚ کُن قرآن عطا، سوٗزنے نا کتاب، سوٗزنے نا رحمت، سوٗزنے نا پرہیزگٲری ہٕنٛدِ خٲطرٕ کتاب، بدلنہٕ خٲطرٕ کتاب۔ یہِ چھِ سۄ کتاب، ییٚلہِ خالد بن ولیدن پٔر، قرآن پوٚرُن، پتہٕ بنیو سیف اللہ۔ احدُک کاسہ پلٹ کرن وول خالد، سُہ سیف اللہ کٔمۍ بنوو؟ یہ قرآن تھا۔ ولید بن مغیرہ، تٔمۍ سُنٛد مول، دپان، اس میں چاشنی ہے، قرآن میں شیرینی ہے، قرآن میں مٹھاس ہے۔ مگر ولیدو، نیٚچوٗ چھُے خالد، تٔمِس گوٚو ہدایت۔ کاش، کاش ژےٚ آسی ہدایت گوٚمُت۔ اے ولید بن مغیرہ، ژےٚ کیٛازِ گوٚوُے نہٕ ہدایت؟ ژٕے قرآن اوسُکھ ونان چاشنی وول، مٹھاس وول، شیرین بیان قرآن، شیرینی پیش کرن وول، وتھ ہاون وول۔ ہدایت کیٛازِ کوٚرُتھ نہٕ قبوٗل؟ وتعز من تشاء وتذل من تشاء۔ یُتھ نہٕ أسۍ اتھ زمرس منٛز یِمو، واہ قرآن ہٹی وسی نہٕ، واہ نماز پرنُک ناوٕے نہٕ، واہ اسلام نام کا، واہ اسلامی نکاح، ہندوازم، کرسچنک، مغربی تہذیبک نکاح، خدایس بغاوت، پیغمبر صٲبٕنۍ بغاوت۔ واہ سورُے ٹھیٖک، کر تو صحیح نا، پھیر رۄبس کُن۔ وانیبوا الی ربکم واسلموا لہ۔ اصلاح گژھی اسلامن۔ پتہٕ دپان رۄب، واتبعوا احسن ما انزل الیکم من ربکم۔ پھیر سلامتی کُن، امنس کُن۔ اسلام چھُ امن۔ یہِ بنوو مشکوک سانیو کارکردگیو۔ اسلام چھُ امن، اسلامس چھِ جاے، اسلام چھُ بہترین دیٖن۔ امِچ ذِکر چھُ رۄب پانے قرآنس منٛز بیان کران۔ مگر کارتوٗت یِم سٲنۍ چھِ، تٔمۍ بنوو یہِ مشکوک۔ مشکوک چھِ أسۍ، فکر چھِ اَسہِ، اونٛگٕج چھِ اَسہِ کُن وۄتھان۔ انگلی مسلمان کی طرف اٹھتی ہے۔ خاندر سۭتۍ، وۄتھٕ بیٹھ سون، حق سۭتۍ، معاملات سۭتۍ، لین دین سون، وۄتھٕ بیٹھ سون، کاربار سون، تجارت سون۔ 50 صحابہٕ صٲب چھِ آمٕتۍ ایشیاہس منٛز، 50 صحابہٕ کُل تجارت کرنہِ۔ زٕ صحابہٕ آمٕتۍ نبی کریم علیہ السلام سٕنٛدِس دورس منٛز۔ ژور صحابہٕ صدیق اکبر رضی اللہ سٕنٛدِس دورس منٛز۔ 10 صحابہٕ فاروق رضی اللہ سٕنٛدِس دورس منٛز۔ ترٛےٚ صحابہٕ عثمانی رضی اللہ دورس منٛز۔ زٕ صحابہٕ حضرت علی رضی اللہ سٕنٛدِس دورس منٛز۔ باقٕے چھِ اَمہِ پتہٕ آمٕتۍ معاویہ سٕنٛدِس دورس تام۔ بس یِہُنٛد تجارت وٕچھِتھ بنیو اسلام۔ کٔشیٖرِ منٛز چھُ اسلام حضرت شیخ شاہ ہمدان رحمت اللہ علیہ پیش کوٚرمُت۔ مگر أسۍ چھِ دُنیاہس کُن زیادٕ گٔمٕتۍ مٲیِل، رۄب چھُ مشومُت۔ حضرت عیسیٰ علیہ الصلوۃ والسلام بیان فرمان، ییٚمِس شخصس دِلس منٛز دُنیاہُک زیادٕ محبت گوٚو، تٔمۍ سُنٛد دِل چھُ ترٛٮ۪ن چیٖزن منٛز پھسان۔ عیسیٰ روح اللہ علیہ الصلوۃ والسلام۔ نمبر 1، تِژھ مشغولی، تِژھ مشغولی چھِ أمِس گژھان، تیوٗت آوُر چھُ گژھان، یہِ چھُس نہٕ دوٗرٕے پتہٕ زانٛہہ گژھان۔ پھسیو، یہِ گوٚو مشغوٗل، کٔرٕس رۄبن آزمٲیش، غریٖب اوس، مال دیُتنس، پھِر پھِر ژھُننس، أمِس موٚٹھ رۄب۔ وۄنۍ چھُنہٕ یہِ مالہٕ منٛز واپس کھسنہٕ خٲطرٕ تیار۔ یہِ کھسہِ ہے، شُرۍ ماننس نہٕ، شُرۍ ماننس ژوٚل۔ یہِ گوٚو مشغوٗل۔ یہِ اوس تیٚلی بہتر ییٚلہِ یہِ غریٖب اوس، مٔشیٖد اوس نہٕ ترٛاوان کینٛہہ۔ ییٚلہِ یہِ غریٖب اوس، مٲلِس اوس نہٕ بُتھ پھیُر گژھان کینٛہہ۔ ییٚلہِ یہِ پسماندٕ سفید پوش اوس، زٔمیٖنس پٮ۪ٹھ اوس تھز قعدس منٛز تہِ نماز پران۔ یہِ لوٚگ مشغوٗلیس کُن، گوٚو، یہِ یی نہٕ واپس اَتہِ کینٛہہ۔ دوٚیِم فرمووُکھ، دوٚیِم چیٖز چھُس گژھان، تیٖژ غُربت تہٕ مُفلِسی چھَس یِوان دُنیہٕکہِ جاکہٕ۔ دُنیا، دُنیا۔ رۄب چھُس آزمٲیش کران، سُہ دُنیاہٕے دِوان۔ خسارٕ یِوان، کارٕبار خسارٕ یِوان، ہۄتھ یِوان خسارٕ، کینٛہہ نۄقصان گژھان۔ یہِ چھُ گژھان ہُتہِ کٕنان، یہِ تہِ کٕنان، یہِ تہِ کٕنان۔ یہِ چھُ تیوٗت غریٖب گژھان۔ مالدار گٔیے کتھا، ہاکھ بتہٕ کھٮ۪نُک تہِ چھُ تسلی روزان۔ یہِ گوٚو دُنیاہس منٛز، گوٚو، یہِ کھسہِ نہٕ وۄنۍ واپس۔ دُنیہٕچ وۄٹہٕ ژھٹھ انن نہٕ أمِس دُنیا۔ دُنیہٕچ تھپھ دِنہٕ سۭتۍ گژھِ نہٕ أمیٖر، حرام کھٮ۪نہٕ سۭتۍ گژھِ نہٕ أمیٖر۔ سوٗدٕ کار گژھنہٕ سۭتۍ گژھِ نہٕ یہِ بوٚڑ مٲنِو۔ ترٛیٚیِم فرموو حضرت عیسیٰ علیہ السلام، تِم بجہِ اُمید، تِژھ آش، تِم اُمید آسنس، یِم نہٕ مرنہٕ کِس دمس تام پوٗرے گژھِ نہٕ زانٛہہ۔ ییٚمِس دُنیہُک زیادٕ محبت آسہِ۔ تمی دوٚپ رۄب، وَأَنِيبُوا إِلَىٰ رَبِّكُمْ وَأَسْلِمُوا لَهُ مِنْ قَبْلِ أَنْ يَأْتِيَكُمُ الْعَذَابُ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اعلان کٔرِو ییٚمہِ کتھِ ہُنٛد۔ دپُکھ، یِیِو پلٹ واپس، تلے یِیِو واپس۔ گوٚو گۄناہ، کینٛہہ نہٕ پرواہ، گٔے غلطی، کینٛہہ نہٕ پرواہ، گوٚو اتُر، کینٛہہ نہٕ پرواہ، گوٚو گۄناہ، کینٛہہ نہٕ پرواہ، گٔے غلط فہمی، کینٛہہ نہٕ پرواہ۔ صحت چھی نا، زُو چھی نا، عقل چھے نا، أچھ چھے نا، مٔشیٖد چھے نا، رٲژ ہُنٛد ٹائم چھُ نا، دُنیاہس سۭتۍ شرمندٕ گژھان۔ رٲژ ہٕنٛدِس تہجدس منٛز وۄتھ اکہِ لٹہِ، انہِ گٹہِ بیٚہہ، اتی ونُس کورِ مالٮ۪ن ہٕنٛدِ خۄدایا، پتھر پیٚمتٮ۪ن ہٕنٛدِ خۄدایا، کوٹھ چھُ پتھر آمُت لایہِ، کوٹھس چھُ بدبختی گٔمٕژ سوار، کوٹھس چھِ لُکھ تہِ گیلان، کوٹھ چھُ زبردست مصیبتُک شکار۔ ایک دفعہ مانگ، ایک دفعہ، ایک دفعہ آنسو سے ایک قطرہ بہا، پھر دیکھ رب کی کبریائی کا کس نام ہے۔ لیکن کرتے نہیں۔ دنیا سوار۔ بیان کرن رب کائنات، ثم لا تنصرون، کانٛہہ نہ کری مدد۔ غلط فہمی ہُنٛد شکار۔ ییٚتہِ دپان رۄب، من قبل ان یاتیکم العذاب بغتۃ۔ بغتۃ گوٚو اچانک۔ اچانک، پَیی آسہِ، فِکری ترِ نہٕ۔ وانتم لا تشعرون۔ اتہِ دپان، مگر ژےٚ آسی نہٕ پتہٕ۔ رۄبہٕ سُنٛد پکڑ چھِ خطرناک۔ مالک بن دینار چھُ پوٚز ونان، حسن بصری رحمۃ اللہ علیہ سٕنٛز روایت کران۔ حسن بصری سٕنٛز موج ٲس لونڈی حضرت ام سلمہ رضی اللہ عنہا، نبی کریم علیہ السلام سٕنٛزِ خاندارنہِ، اُمت چہِ ماجہِ ٲس نوکرٲنۍ لونڈی حسن بصری رحمۃ اللہ سٕنٛز والدٕ۔ پتہٕ اوس یہِ ماجہِ کھۄنہِ آسان، بعضے ٲس حسن بصریس کھۄنہِ رٹان نبی کائنات علیہ السلام سٕنٛز خاندارنۍ۔ تہٕ شُرۍ کِتھۍ چھِ آسان یِم؟ حسن بصری رحمۃ اللہ دپان، ژور چیٖز چھِ بدبختی، ژور چیٖز چھِ بدبختی ہٕنٛز علامت۔ یہِ چھِ صرف گۄناہ، ییٖتۍ گۄناہ زیادٕ گژھن، تیوٗت پھٕٹہِ نہٕ دِل کٲنٛسہِ۔ سخ گژھِ دِل تیوٗت، یوٗت خطا گژھن۔ گۄناہ گژھن، دِل گژھِ سخ۔ بے نمٲزۍ روزِ، دِل گژھِ سخ۔ رحم آسٮ۪س نہٕ، دِل گژھِ سخ۔ مٲلِس ماجہِ سۭتۍ وۄتھِ واپس، دِل گژھِ سخ۔ ہمسایس سۭتۍ کرِ غلط، یہِ گژھِ سخ۔ شراب تہٕ کباب، یہِ گژھِ سخ۔ أمِس کتہِ گژھِ اثر؟ کیسے ہوگا؟ کۭتیاہن پھُٹ آز صُبحن تہجدس منٛز دِل؟ کۭتیاہ ووٚد؟ أچھو کۭتیاہ ووٚد آز رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز پننٮ۪ن گۄناہن ہُنٛد، یُس راتھ صُبحن تام شام تام گوٚو؟ سننا آسان ہے بھائی، تھوڑا عمل کر کے دیکھو۔ کٔمۍ ووٚنُس رب ارحمہما کما ربیانی صغیرا؟ خدایہِ مٲلۍ ماجہِ رٔچھُس، تِمن پٮ۪ٹھ کر اتھ قبرِ منٛز رحم، یِتھ پٲٹھۍ تِمو مےٚ لۄکچارس کریاو رحم۔ حسن بصری رحمۃ اللہ بیان کران، ژور چیٖز چھِ بدبختی ہٕنٛز علامت۔ نمبر 1، سخت دِل، یُس نہٕ یادِ خدایس سۭتۍ، یُس نہٕ یادِ خدا کرنہٕ خٲطرٕ تیار آسہِ کینٛہہ، ذِکرِ خدا کرنہٕ خٲطرٕ تیار کینٛہہ۔ أچھن ہُنٛد منجمد گژھُن، أچھن چھُ تُلہٕ قطرٕ لوٚگمُت اَسہِ۔ أسۍ چھِ باقٕے سٹن ودان تماشن پٮ۪ٹھ، حٲدثاتن تہٕ ایکسیڈنٹن پٮ۪ٹھ، تِمن پٮ۪ٹھ مہٕ ژھٮ۪ڈواکھ۔ پننٮ۪ن گۄناہن ہٕنٛدِس ایکسیڈنٹس پٮ۪ٹھ ژھٮ۪ڈواکھ۔ اعلانن چھے بہٕ ونان، خدا نخواستہ ربِ کائنات بچٲیِن پرٛٮ۪تھ کٲنٛسہِ مُسلمانس، غیرس تہٕ غیر مسلمس تہِ کٔرِن رحم رب العالمین۔ اگر وتہِ پکوٕنۍ ایکسیڈنٹ گژھِ کٲنٛسہِ، اوٚش ترٛاونُک چھُنہٕ ضروٗرت۔ ایکسیڈنٹ چھُ، کیازِ أسۍ چھِ پانہٕ ایکسیڈنٹٕکۍ شکار۔ اَسہِ چھُ دِل ختم گوٚمُت، اَسہِ چھُ دِلہٕ منٛز درٛامُت اسلام۔ أسۍ چھِ پانہٕ ایکسیڈنٹٕکۍ شکار۔ اگر اس پہ رو، جتنا رو گے اتنا اچھا چلے گا، تیری زندگی اچھی چلے گی۔ سخت دِل، أچھن ہُنٛد منجمد، یُس نہٕ خداے سٕنٛدِ باپتھ وَدِ۔ ایک دفعہ اللہ کے لیے رو، اکہِ لٹہِ ترٛاو اوٚش پھُرا، تیٚلہِ پلٹکھ واپس۔ یوٗت قرآن بوزکھ بوز، عیش وازا اوس، چیٖزا اوس، کچھ نہیں ہوگا۔ ارے، شیخ عبد القادر جیلانی رحمۃ اللہ علیہ، تٔمِس ووٚن نیٚچوۍ پنٕنۍ، "آز پَر بہٕ جمعہ۔" دوٚپُس، "گوٚبرا گژھ پَر۔" لُکھ تہِ ٲسۍ مگر کم یا زیادٕ۔ پتہٕ ییٚلہِ واپس درٛاس، لُکھ ٲسۍ دپان، "پیٖر صٲب کوٚت گوٚو حض؟" دوٚپنس، "بابا، مےٚ ووٚن تم، علم اوس مےٚ واریاہ، یہِ مےٚ پوٚرمُت اوس۔ مےٚ پریاو علمی واز، علمی تحقیق۔ مگر مےٚ باسیو لُکھ گٔے نہٕ خۄش۔ مےٚ باسیو، مےٚ تہِ باسیو ضمیٖر، لُکن آو نہٕ چاشنی کینٛہہ۔" حضرت پیٖرو فرمووُس، "مٲلۍ گوٚبریو، ژٕ گوکھ گرِ واز پرنہِ علم ہٮ۪تھ، علمٕچ نیتہٕ، مےٚ چھُ علم۔ بہٕ ییٚلہِ گژھان چھُس پرنہِ، بہٕ چھُس دپان، مےٚ چھُے نہٕ علم، مےٚ چھُے نہٕ کانٛہہ علم میانہِ رۄبا۔ بہٕ چھُسے پنٕنۍ نوتوان زبٲنۍ پران، قبوٗلیت تھٲوزٮ۪کھ ژٕے آز۔ بہٕ چھُسے خۄدایس گاڈٕ پارٕ گرِ پٮ۪ٹھے کران۔ بہٕ یہِ کینٛہہ لُکن ونہٕ، اتھ منٛز گوٚژھ کٲنٛسہِ پٔلۍ پل میلُن۔ اخلاص اوسُے نہٕ کینٛہہ، ژےٚ اوسُے علمُک بروس۔ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ ترٛیٚیِم چیٖز، لمبی لمبی اُمیدیں، زیچھِ اُمید، یِم نہٕ زانٛہہ تہِ پوٗرٕ گژھن۔ ژوٗرِم، دُنیاہُک ہرس، دُنیہٕچ لالٕچ۔ یہِ چھُ اَسہِ پرٛٮ۪تھ قومس گوٚمُت۔ رۄبِ کائنات فرمان، من قبل أن يأتيكم العذاب بغتة وأنتم لا تشعرون۔ مگر شعورٕے آسیو نہٕ، بلکہ رۄب فرماوان، أن تقول نفس يا حسرة على ما فرطت في جنب الله وإن كنت لمن الساخرين۔ رۄبِ کائنات دپان، افسوس، یُتھ نہٕ پتہٕ کانٛہہ ونہِ مےٚ کیٛاہ گوٚو یہِ۔ مگر وننس دِیس نہٕ مہلت ذاتِ پاکہِ حضرت اللہ۔ موت آو۔ كلا إذا بلغت التراقي وقيل من راق وظن أنه الفراق والتفت الساق بالساق إلى ربك يومئذ المساق۔ ہتا ووت ٹائم، ووتُے زندگی ہُنٛد ٲخری دۄہ۔ کیازِ چھُکھ دُنیاہس پٮ۪ٹھ یوٗت جھگڑٕ کران؟ ژےٚ کیٛاہ چھُے تماشن پٮ۪ٹھ؟ ژےٚ چھُے نا قبرِ زنہِ گٔٹ پتہ؟ ژےٚ چھُے نا محشر پتہ؟ ژےٚ چھُے نا پیغمبر علیہ السلام سُنٛد سُہ حدیث مبارک پتہ، یتھ فرمونَے، ہتو لوٗکو، بہٕ درٛاس انتقال برونٛٹھ حجرہ عائشہس منٛز، 3 دۄہ برونٛٹھ، 2 دۄہ برونٛٹھ، کینٛہہ گٲنٛٹہٕ برونٛٹھ ٹٲٹھۍ نبی علیہ السلام فرماوان، ہتو میانیو دوستو، بہٕ درٛاس، بہٕ پیارو تۄہہِ میٖرِ کارواں بٔنِتھ، بہٕ پیارو تۄہہِ حوضِ کوثرس نِش۔ بہٕ روزو تتہِ پیاران انتظار، تُہۍ گٔژھِو نہٕ تنگ۔ ییٚلہِ پُلہِ صراطس نِش، حوضس نِش واتکھ، تتہِ وٕچھن نہٕ پنُن کانٛہہ، پریشان گژھکھ۔ اگر ییٚتہِ تُلون کانٛہہ ترٛاوون، یۄس یہِ افریقہٕ کِس جنگلس منٛز، تتہِ آسہِ نہٕ زبان، نہ کلچر، نہ کانٛہہ۔ اتھ بجایہِ آسہِ تتہِ بوے نوکری کران، سُہ آسہِ پیاران، یہِ کوتاہ خۄش گژھِ۔ ییٚلہِ محشر نِس تاونس منٛز واتکھ، تتہِ آسہِ نہٕ نیٚچو، تتہِ آسہِ نہٕ موج، تتہِ آسہِ نہٕ مول، تتہِ آسہِ نہٕ مال، تتہِ آسہِ نہٕ دُنیا، تتہِ آسہِ نہٕ کانٛہہ چیٖز، تتہِ آسہِ اکُے سفٲرشہِ در کھڑا، سُہ گوٚو وجوٗدِ مُبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ دِیَکھ اِذنِ شفاعت ذوالجلال، ییٚلہِ دِیَکھ اِذنِ شفاعت ذوالجلال، پیروَن تیٚلی ترٛیش چاوَن نا نبی۔ حوضِ کوثر مالکن کوٚرنَے عطا۔ اسہِ سارنٕے تیٚلی یاد پاوَن نا نبی صلی اللہ علیہ وسلم۔ اسہِ یا دُنیاہس پتہٕ گٔے، مرنے کے ٹائم پہ حضور علیہ السلام کا چہرہ پسند نہیں، ڈریس پسند نہیں، کلام پسند نہیں، وضو پسند نہیں، نماز پسند نہیں، زکوٰۃ پسند نہیں، تو مرنے کے ٹائم پہ، مرنے کے بعد قبر تیرے ساتھ کیا کرے گی؟ نکیر منکر تیرے ساتھ کیا کریں گے؟ لوگ دنیا میں اٹھتے بیٹھتے ہیں، اٹھاتے ہیں، بچے آتے ہیں، لیکن قبر کے اندھیرے میں، قبر بند ہونے کے بعد پتہ چلے گا محمد عربی علیہ السلام سُنٛد قدر۔ یتھ دُنیاہس چھُنہٕ اعتبار۔ انتقالس منٛز اوس 1 منٹ نبی کریم علیہ السلامس، 1-2 منٹ ٲسۍ۔ فرمووُکھ، تِمن 6 رۄپین کیٛاہ گوٚو؟ 6 درہمن کیٛاہ گوٚو؟ ہیوٚتُکھ ونُن، 6 درہم کیٛاہ گوٚو؟ أتھۍ منٛز آو غش، أتھۍ منٛز آو چکر، غشی گٔے طٲری حضرت محمد عربی علیہ السلام۔ ہنا گوٚو افاقہ۔ فرمووُکھ، میٲنِس حجرس منٛز آس عائشہ، تِم 6 دینار ٲسۍ کتہِ تام، 6 رۄپیہِ۔ یِم آیہِ 6 رۄپیہِ اننہٕ۔ گۄڈٕ گٔیاے پتہٕ وننس سۭتی، پتہٕ آو چکر، یہِ گٔیاو چیٖز مٔشِتھ۔ پتہٕ آو افاقہ، ہوش آو۔ ہوش یُتھُے فرمووُکھ، تِمن 6 رۄپین کیٛاہ گوٚو؟ عائشہ صٲبن رضی اللہ عنہا تِم 6 رۄپیہِ۔ فرمووُکھ، محمد عربی علیہ السلام، بہٕ کیٛاہ ونہٕ ہا رۄبِ کائناتس اگر بہٕ انتقال گٔیوس؟ یِمن 6 رۄپین کیٛاہ ونہِ رسول رحمت قیامت کِس دۄہس پٮ۪ٹھ؟ ارے صدقہ کرو، یہ 6 روپے صدقہ کیا گیا، غریبوں کو دیا گیا۔ محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس کاشانۂ نبوتس منٛز آسہٕ یِم 6 رۄپیہِ۔ پتہٕ ٲس تِہنٛز زِرے مبارک أکِس یہوٗدِس نِش بنٛد۔ دُنیا پوٚز۔ واقعاتن منٛز آو، واقعاتن منٛز آو۔ شخصن بنیو خزانہٕ، زٕ ترٛےٚ نفر گٔے، تِمن بنیو مال، تِمو لٲج لڑٲے، لڑٲے گٔے واریاہ تیز، اکھ أکِس چھِ چوب دِوان، اکھ چھُ دپان مےٚ لوٚب، بیٛاکھ دپان مےٚ ووٚنُے، بیٛاکھ دپان مےٚ کھوٚن اتھ۔ ییٖژ لڑٲے گٔے، صبح پٮ۪ٹھ دِگر تام چھِ لڑٲے چلان، مال چھُ بِہِتھ، خزانہٕ چھُ پتھر۔ اکھ أکِس چھِ ہٮ۪وان ہلاک کرٕنۍ، مارٕنۍ ہٮ۪کان۔ پونٛسہٕ کیٛاہ چھُ؟ پونٛسہٕ چھُ ماجہِ تہِ قتل کرناوان۔ شرم سے ہمارا سر جھک گیا ہے۔ ماں ہے ماں۔ اگر کائناتس منٛز سٲری نیک عمل آسے، مٲلِس ماجہِ ہُنٛد رُت دۄے خیر اوٚش قطرٕ اوس نہٕ چانہِ حقہٕ کینٛہہ، قیامت دۄہ ہیٚککھ نہٕ کُنہِ صوٗرتس منٛز جنتس گٔژھِتھ۔ جوانو، یہِ موج کیٛازِ چھے نہٕ یاد پٮ۪وان؟ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ رب فرمان بنی اسرائیل کِس أتھۍ آیس منٛز، ولكن أف لهما ولا تنهرهما له قولا كريما وقل رب ارحمهما كما ربياني صغيرا۔ کٔمِس چھُ مٲلۍ سُنٛد احترام؟ سکوٗن کتہِ میلہِ؟ کُس پلٹہِ اسلامس کُن؟ کُس کرِ قبر قبر؟ کُس کرِ آخرت؟ أسۍ چھِ گرفتار گٔمٕتۍ دُنیاہس سۭتۍ۔ وأنيبوا إلى ربكم۔ پلٹ، غنیمت چھُ۔ Now is the most important time. یِہوٚے چھُ بہتریٖن وقت، ییٚمہِ ساتہٕ اَسہِ پلٹنُک وقت ووت۔ کیٛاہ پتہ کر گژھِ اعلان فلٲنۍ گُزریو؟ کیٛاہ پتہ کر گژھِ اعلان خۄجہِ گُزریو، جوان گُزریو، شُر گُزریو، زٔنۍ گُزرے، گامُک گُزریو، ریزیڈنٹ پیزیڈنٹ گُزریو۔ یہِ چھے نہٕ پتہ یہِ کر گژھِ اعلان۔ پلٹ۔ أن تقول نفس يا حسرتا۔ پتہٕ ما کرکھ ہا ہا، ہا خدایا۔ یہِ پٮ۪وان چھُ یاد تٔمِس، ییٚمِس یہِ واتان چھُ آفت برونٛٹھ کَنہِ۔ یہ لڑاکو لڑائی کر رہے تھے، ییٖژ لڑٲے گٔے، اتہِ اوس پرٛون مکان اکھ، أتھۍ کُن لٔگۍ ٹیٖک لٔگِتھ۔ رۄبِ کائناتن کوٚر، مکانس منٛز ٲس اکھ سیٖر اکھ، بٔڑ پہن سیٖر ٲس۔ أمِس درٛوٚپ رۄبِ کائناتن قوتِ گویٲیی، أمِس دیُتُن وننُک طاقت۔ یِہوٚے لٔجِکھ وننہِ، ہتو انسانو، رۄبہٕ سٕنٛدیو بندو، کتھ پٮ۪ٹھ چھِو لڑٲے کران؟ یِمو بوٗز کتھ، سیٖر چھِ کتھ کران۔ اسہِ ہسا مال مے لوٚبمُت، مے ووٚنمُت۔ دوٚپنکھ، ہتو، گۄڈٕ چھُو پنُن تقریر کٔرِو بند، پنُن تماشہٕ کٔرِو بند، گۄڈٕ بوٗزِو میٲنۍ تہِ خبر۔ اچھا، ژٕ کیٛاہ خبر أنِکھ؟ تو پتھر ہے، تو بول سکتی ہے؟ نہ، بول، بولو۔ وَن حظ، کیٛاہ چھُے وَنُن؟ دوٚپنکھ، میٲنۍ کتھ بوٗزِو، میٲنۍ خبر بوٗزِو، ییٚمہِ کتھِ ہُنٛد حال۔ بہٕ ہسا اوسُس ییٚمہِ ساروٕے علاقُک بادشاہ۔ یہِ سیٖر ونان، بہٕ اوسُس ییٚمہِ علاقُک حکمران۔ 40 ؤرین کٔرٕم حکمرٲنی، پتہٕ مودُس، دفن گوس، سیلاب آو، قبرِ منٛز نِیَن میٚژ ہٮ۪تھ سورُے، بہٕ تہِ لوٚگُس بیوٗر، بہٕ لوٚگُس پہاڑی کِنۍ دکن پہاڑس کُن، پہاڑس کُن لوٚگُس۔ امہِ پتہٕ کٔر کٲم، کرٛال آو، کرٛالن تُج کوندِ خٲطرٕ میٚژ، بہٕ تہِ بوٚرنس سۭتۍ اندر۔ پتہٕ پوینس، بانہٕ بنووُن، بہٕ آس أکِس رئیسس بانہٕ حصہٕ۔ تٔمۍ کھیوم 10-15 ؤرین، پتہٕ پھُٹُس تتہِ کترِو بانہٕ، پتہٕ ژھُنہس ترٲیِتھ، پتہٕ ژھُنہس ترٲیِتھ۔ بہٕ اوس آوُر آبس سۭتۍ۔ سیرِ پتھیرِ آیہِ، تِمو تُج میٚژ، بہٕ ترٛووہس سیٖر۔ پتہٕ لوگیس، یہِ رئیس آو سیٖر نِنہِ، تٔمۍ لوگُس مکانس، یتھ منٛز وٲتِم 50 ؤری۔ وُنہِ چھم نہٕ پتہ کۭتیاہ تاون تہٕ دکہٕ چھِم وٕچھمٕتۍ، قیامتس تام وٕچھِنۍ یِم دکہٕ آز۔ تُہۍ کتھ پٮ۪ٹھ چھِو لڑٲے کران؟ یہ بادشاہ تھا، بادشاہ۔ یہ حدیث نہیں ہے، حکایت ہے، جانِ بننے والی بات ہے، جاندار بات ہے۔ ان تقول نفس یا حسرتا علی ما فرطت فی جنب اللہ۔ اتنا افسوس کرکھ، افسوس کرنے کے لیے کوئی دیکھنے نہیں آئے گا۔ فرمو نبی کائنات علیہ السلام، فرمو پانچ کتھ بوٗزِو، پلے باندھ کر لے لو۔ یِم پانچ کتھ چھِ 20 برابر۔ نمبر 1، لا تجمعوا ما لا تأکلون۔ کیازِ چھِو جمع کران؟ کیازِ چھِو تیوٗت دُنیا کماوان؟ تیوٗت جمع کیازِ چھِو کران؟ ما لا تأکلون، یہِ نہٕ پتہٕ کھٮ۪تھٕے چھِو ہٮ۪کان۔ ولا تبنوا ما لا تسكنون۔ کیازِ چھِو تیوٗت بناوان یتھ منٛز نہٕ روٗزِتھٕے چھِو ہٮ۪کان؟ کیازِ چھِو کران؟ کمہِ خٲطرٕ؟ فرماوان، ولا تنافسوا في شيء أنتم عنه غدا نازلون۔ کیازِ چھِو تمِچ رغبت تھاوان یُس تۄہہِ نِش، یتھ نِش تُہۍ روٗشِتھ ژٔلِو، یتھ ژلنٲوِو؟ ارے، یہ مکان سے بھگائے گا۔ وُنہِ چھُ سرٛان دِنَے، نیٚچوۍ کٔر لڑٲے۔ یہ مال تیرا ہے، تیرے کپڑے اچھے نہیں لگتے۔ مرنے کے بعد کپڑے تیرے اچھے نہیں لگتے۔ کوئی کوئی تو کہے، چھُ بابہٕ سُنٛد پھیرن یہِ لاگہٕ ہا بہٕ۔ وَس کھیٚیِو، مٲلۍ سُنٛد پھٮ۪رن روزِوٕ نہٕ یاد۔ کیٛاہ یہِ اوس مٲلِس لٲگِتھ؟ یہِ تہِ چھُ کھران۔ یہِ گٔر ٲس مٲلِس لٲگِتھ، یہِ پوژھ اوس مٲلِس ماجہِ لٲگِتھ، یہِ چھُ کھران۔ یہِ مٲلۍ ماجہِ چانہِ خٲطرٕ دُنیا تباہ کرنہٕ پتہٕ بنوو، تتھ پٮ۪ٹھ چھُکھ لڑٲے تہٕ جھگڑٕ کران۔ یہی ہماری حالت ہے۔ یہِ چھِ مُسلمانن ہٕنٛز حالت۔ فرماوان، "واتقوا الله الذي إليه ترجعون وعليه تعرضون وارغبوا فيما عليه تقدمون وفيه تخلدون۔" خدایس کھوٗژِو یوٚت تُہۍ گژھان چھِو۔ ما قدمت لغد واتقوا الله۔ سوٗزِو تور کیُتھ کینٛژھا۔ آزمائشیں آئیں گی۔ یہِ کتہِ روزِ دُنیا کٲنٛسہِ پوشُن؟ اگر دانی کہ عالی خاندانم نظر بر خاندان مصطفیٰ کن۔ اگر ژٕ سمجھان چھُکھ، بہٕ چھُس بڑِ خاندانُک، بہٕ چھُس ہُمہِ خاندانُک، تیٚلہِ کر محمد عربی علیہ السلام سٕنٛدِس خاندانس کُن نظر۔ دیگر گویی کہ گشتم در بلائے۔ اگر ونان چھُکھ بہٕ چھُس کوٹ چہِ مُصیبتن منٛز شکار، آزمٲیشن منٛز، نظر بر کشتگان کربلا کن، تیٚلہِ کر نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اہلِ بیتن کُن نظر، کربلاہس منٛز کیٛاہ کوٚر تِمو منافقو تہٕ خوارجو۔ نظر کر، یہ دنیا گر کسے پائندہ بودے۔ اگر یہِ دُنیا پوشوُن آسہِ ہا، روزُن آسہِ، بچاوُن آسہِ، ابو القاسم محمد زندہ بودے، تیٚلہِ پوشے کائناتس محمد عربی علیہ السلامٕے؟ نہ، چلے گئے۔ یا اثر اکھ اوٚنمُت ابن مسعود سٕنٛدِ حوالہٕ۔ فاطمہ صٲبن وُچھ مٲلۍ سُنٛد جنازٕ، بیان کران، یا انس، اطابت انفسکم ان تحثوا علی رسول اللہ التراب۔ انسو، تُہۍ ٲسِو نہٕ میٲنِس مٲلِس برونٛہہ کنہِ جُرتھٕے کران بیہنس۔ از کیُتھ آو وندٕ؟ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ اتھو گورا؟ تۄہہِ کوٚروٕ میون مول قبرِ منٛز دفن، پتہٕ ٲسِوس اتھ سۭتۍ میٚژ ترٛاوان تہٕ پتہٕ ٲسِوس ژٮ۪ل دِوان۔ انسو، تۄہہِ کِتھ کوٚروٕ گوارا رسول رحمت سُنٛد دفن؟ تِہنٛز قبر کٔروا برداشت؟ ہاں، یہ دنیا ہے دنیا۔ کتھ ونٕنۍ چھم سرسری، ییٚمۍ روٚٹ کُنُے سُے گوٚو بری۔ شوٗبان چھُس بالادری، ییٚمۍ روٚٹ کُنُے سُے گوٚو بری۔ از بارگاہ کبریا رہبر لُکن تِم انبیا، تِمنٕے چھِ شوٗبان افسری، ییٚمۍ روٚٹ کُنُے سُے گوٚو بری۔ آہستہٕ تھوٚد وۄتھ گنٛڈ کمر، دیوان انور پوٗرٕ کر۔ گُلدستہٕ پٔرۍتن انوری، ییٚمۍ روٚٹ کُنُے سُے گوٚو بری۔ صدیق اکبر رضی اللہ صاحب اکھا خبرِ مرنُک دود اوسُس، خبرِ آسکھا۔ دوٚپنس، اے صدیق، اے ٹٲٹھِس نبی سٕنٛدِ یارا، کانٛہہ طبیبا انہون، ڈاکٹرا انہون؟ ڈاکٹرے آیاو، کانٛہہ ڈاکٹرا انیا تھا یُس علاج کری؟ اے ابو بکر صدیق رضی اللہ، کانٛہہ ڈاکٹرا انہون؟ آیاو یا کانٛہہ ڈاکٹر ییٚمۍ ژےٚ علاج کریاوٕے، دوا دِیی، کانٛہہ چیٖزا دِیی؟ دوٚپنس، آ، مےٚ اوٚن اصل ڈاکٹر، مےٚ چھُ اصل ڈاکٹر اوٚنمُت، سُہ آو مےٚ نِش، سُہ چھُم ییٚتہِ، سُہ چھُ وٕچھان۔ تٔمۍ کیٛاہ ووٚنُے ڈاکٹرن؟ ونن وول چھُ ونان، تٔمۍ کیٛاہ ووٚنُے؟ ابو بکر رضی اللہ بیان کران، تٔمۍ ووٚنُم، "انی فعال لما یرید"، یہِ خۄش یِم تہِ کرے۔ ابو بکر۔ تٔمۍ ووٚنُن، "إني فعال لما يريد۔" ہتو ابو بکر، یہِ خۄشی مےٚ تہِ کرے، زُو کڑے، جان دِمے۔ از تام دِتۍ مےٚ 63 ؤری، از تام دِتۍ مےٚ 60 ؤری، ژٕ اوسُکھ تماشہٕ گِنٛدان۔ اے مسلمان، اے ترٛوپکہِ، اچھِ ول کیٛاہ، سنسُن کیٛاہ، کوٲرۍ گام کیٛاہ، ییٚمہِ علاقہٕ کہِ کُٹھار کہِ علاقہٕ کہِ روزن والہِ جوان، رۄبِ کائنات سوزِ کُنہِ ساتہٕ اسہِ تہِ، "إني فعال لما يريد۔" ڈاکٹر فیل، انجیکشن فیل، پھۄکھ فیل، امہِ ساتہٕ فعال لما يريد۔ نہ، یہِ خۄدایَن ووٚنُے، خۄشی تہِ کرے ٲس، ژٕ کوٚت گوٚکھ؟ یہِ چھِ میٲنۍ کٲم۔ وتہِ پکُن دی دوا زُکامُک، گژھکھ ٹھیٖک۔ کووِڈس نِش توٚگُکھ نا بچاوُن تس؟ کووِڈس منٛز کٔرنے نا رٲچھ، شُرٮ۪ن کٔرنے نا رٲچھ، ٹایفایڈ گوٚوُے نا، رٲچھ کٔرنے نا، ایکسیڈنٹ بچونکھ نا؟ وُنہِ تہِ چھُیا خۄداے سُنٛد پَس چھُ کِہیٖنۍ، وُنہِ نہٕ کِہیٖنۍ۔ ذِکِر کرن والہِ زبان، شُکُر کرن وول دِل، بیٚیہِ تِژھ خاندارِنۍ یۄس آخرتس پٮ۪ٹھ اُبارِ، خۄداے سٕنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ اُبارِ، ییٚمِس نہٕ یِم ترٛےٚ چیٖز آسن۔ شُکُر کرن واجِنۍ زبان، شُکُر کرن وول دِل، ذِکِر کرن واجِنۍ زٮ۪و، بیٚیہِ سۄ گرٕ واجِنۍ یۄس مردس دیٖنس پٮ۪ٹھ اُبارِ، دیٖنہٕ خٲطرٕ اُبارِ، اسلٲمی کامٮ۪ن اُبارِ، خۄداے سٕنٛدِ خٲطرٕ، مٔشیٖدِ خٲطرٕ، غریٖبن تہٕ یتیٖمو خٲطرٕ۔ ییٚمِس نہٕ یِم ترٛےٚ چیٖز آسن، اس کے پاس کچھ نہیں ہے۔ یہِ گوٚو، "وأنيبوا"، پلٹِو، "إلى ربكم"، پننِس خۄدایس نِش۔ بہرحال، اللہ تعالیٰ دِیِن مےٚ تہٕ تۄہہِ بوٗزِتھ تتھ پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔